بالله واليوم الآخر۔ ربِ کعبہ فرماوان، ایمان وٲلۍ چھِ تِمے، بے شک چھُ ایمان تِمنٕے، یِم خۄداے سٕنٛز مسجد آسن تعمیٖر کران، یِم اللہ تعالیٰ سٕنٛزن مسجدن آسن آباد تھاوان، یِم ربِ کعبہ سٕنٛدٮ۪ن یِمن گرن آسن تعمیٖر کران۔ تو میانیو عزیز بزرگو، میانیو نوجوان دوستو، یہِ تعمیٖر کرنہٕ خٲطرٕ چھُ ضروٗری یتھ دورس منٛز، اکھ دورا اوس سُہ تہِ، مسجد ٲسۍ تِمن اتھِ بناوان یِمو تہجد اوس آسان پوٚرمُت۔ اکھ دور اوس سُہ تہِ، مسجد ٲس سنگِ بُنیاد یِوان تِہنٛدِ اتھٕ سۭتۍ تراونہٕ، یِمو نہٕ زانٛہہ اوس دِگرُک سُنتٕے قضا کوٚرمُت۔ اکھ دور اوس سُہ تہِ، یِمو ہٕنٛدِ اتھٕ اوس یہِ تعمیٖر کرنہٕ یِوان۔ سُہ اوس آسان تیوٗت نیکوکار تہٕ تقویٰ گُزار تہٕ تقویٰ شعار۔ مگر أزکِس دورس منٛز چھنہٕ تہجد گُزارن، نماز گُزارن یا تِمن تقویٰ گُزارن اتھِ سنگِ بُنیاد یِوان تراونہٕ کینٛہہ، تِکیازِ فرمو رسول اکرم۔ اکہِ لٹہِ ؤنۍوا بڑِ پہن؟ تلہ ییٚمِس ییٚمِس نِندٕر کھٔژمٕژ سُہ تُلہِ اتھ تھوٚد۔ وٕچھ کۭتیاہ چھِ نِندرِ مٔتۍ یوت، چھِنہ؟ اوے کریو مےٚ عرض، تُہۍ چھِو سارنٕے آرام آمُت۔ نِندرِ متٮ۪ن ما چھِ ضروٗرت مجلس منٛز؟ بہٕ کرٕ عرض بیٚیہِ، نبی کریم صلی اللہ علیہ وسلمو فرمو، دوٚپُن، دور اکھ واتہِ، اسلام چلہِ نہٕ دینار تہٕ درہم بغٲر۔ تُہۍ چھِوا مے کُن؟ یا تہِ بوٗزِو کتھ، نتہٕ بیٚہمہٕ بہٕ پتھر۔ اسلام چلہِ نہٕ دیٖن تہٕ دینار بغٲر۔ ؤنِو، کانٛہہ کریا امامت مُفت؟ بڑِ پایہِ ؤنِو، کانٛہہ کریا تبلیغ مُفت؟ کانٛہہ پرنایا قرآن مُفت؟ تِکیازِ تِم چیٖز چھِ وٕنکٮ۪ن أکِس امامس ضروٗرت، أکِس مبلغس ضروٗرت، أکِس خطیبس ضروٗرت۔ اوے موٗجوٗب فرمو تاجدارن، دور واتہِ اکھ میٲنِس اُمتس سُہ تہِ کہِ اتھ دورس منٛز آسہِ ضروٗری پونٛسن ہٕنٛز ضروٗرت۔ تلہٕ سا بنیا یہِ مسجد تہجد والیو سۭتۍ؟ یا کٔرِو یی سٲری، نتہٕ مہ کٔرِو کٕہٕنۍ۔ اگر کانٛہہ تہجدٕے یوت بٔٹھۍ پورِ ییٚتہِ پرِ، یہِ بنیا؟ تُہۍ نے چھِو کتھٕے کران۔ اگر ییٚتہِ کنٹِنیو پرو قرآنٕے یوت، گرٕ گژھو نہٕ کِہیٖنۍ، یہِ بنیا؟ ؤنِو، یتھ کیٛاہ ضروٗرت؟ یا تہِ سۄن، نتہٕ یِم ترٛامہٕ بانہٕ، نتہٕ پنٕنۍ سوٗٹ، نتہٕ رۄپیہِ، نتہٕ باغ تہٕ نتہٕ زٔمیٖن۔ ییٚلہِ یِم چیٖز بنن، یِم زن ٹریڈیبل چیٖز یِم چھِ آسان، تِموٕے سۭتۍ ہیٚکہِ یتھ مسجدِ دوٚیِم ترٛیٚیِم پور مُکمل گٔژھِتھ تہٕ پش مُکمل گٔژھِتھ۔ یہِ چھِ بٔٹھۍ پوٗرِس واریاہ خۄش قسمتی۔ یِمو چھُ نقشہٕ تہِ یتھ تیُتھ اوٚنمُت کہِ دِل چھُ نقشس وٕچھِتھ خۄش گژھان۔ اللہ تعالیٰ کٔرِن یِمن تہِ امہِ حالہٕ بٔڑ یٲری، تُہنٛدٮ۪ن باغاتن تہِ کٔرِن بٔڑ یٲری۔ البتہ مےٚ چھُ پٮ۪وان ییٚمہِ موٗجوٗب ونُن، قٕسمت اوس نہٕ شاید کینٛہہ، یِہُس چھُنہٕ تیوٗت مال کینٛہہ، مگر پریشان مہ گٔژھِو، یہِ پرُس مالس آو تمہِ کھۄتہٕ ڈبل یی انشاءاللہ یِہُس۔ انسانس گژھِ آسٕنۍ صرف نیتٕے یوت بہتر۔ ربِ کعبہ چھُ سوزان۔ مےٚ ووٚن اوترٕ تہِ شاید الطاف صٲبس گرِ، مےٚ دوٚپُس، ترٛےٚ چیٖز چھِ تِم، یِمن انسان چھُ کران صرف شروٗعاتٕے یوت۔ پیسہ بیلنس زیرو بھی ہو، لیکن اللہ ان راستوں سے اس مسجد یا اس درسگاہ یا اس قبرستان کے لیے پیسوں کا انتظام کرتا ہے کہ انسانس چھُنہٕ پَیی لگان۔ اگر یِمن وۄنۍ وَنو، تۄہہِ کوٗتاہ چھُو جمع، یِم دَپان 15 لَچھ رۄپیہِ۔ مےٚ دوٚپمَس، درٛٲمٕتۍ چھِو 6 کَرورَن کٲم کَرنہِ، رۄپیہِ چھِ 15 لَچھ، اَتہِ روٗدۍ 5 کَرور تہٕ قریٖباً 85 لَچھ رۄپیہِ۔ الطاف صٲبا، ژٕ کَتہِ اَنَکھ؟ مُشتاق صٲبا، ژٕ کَتہِ اَنَکھ؟ یا یِمن باقین وَنہٕ بہٕ، تُہۍ کَتہِ أنِو؟ یِم چھِ صرف اورٕ یُتُے وَنان، سوزن واجِنۍ ذات چھِ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ تُہۍ بنٲیِو ٹیٖن شر کُنہِ جایہِ، پتہٕ کٔرِو یُتُے انتظام، کیٛاہ چھِ مسجد بناوٕنۍ، انتظام میرا رب کرتا ہے۔ تُہۍ بنٲیِو معموٗلی کُنہِ جایہِ قبرستان، پتہٕ ؤنِو یُتُے، ہے، اتھ منٛز چھِ قبرِ منٛز وسُن ضروٗری، قبر چھِ بناوٕنۍ، انتظام میرا رب کرتا ہے۔ تُہۍ ؤنِو یُتُے کُنہِ جایہِ چھُ درسگاہ بناوُن، ؤنِو یِمن کامٮ۪ن خٲطرٕ چھا زانٛہہ انسان پریشان گوٚمُت؟ بڑِ پایہِ ؤنِو۔ اوے کرٕ بہٕ گُزٲرِش، ٹایم لگہِ، مگر دۄہ اکھ واتہِ، یہِ مسجد آسہِ پایہِ تکمیلس وٲژمٕژ انشاءاللہ الرحمن۔ تمہِ دۄہ تہِ ٲسِو تُہی، وٕنکٮ۪ن چھُو تۄہہِ تاپھ لگان، تمہِ دۄہ ٲسِو تُہۍ اے سی تہٕ کوٗلرس منٛز، وٕنکٮ۪ن چھُو تۄہہِ گرم لگان، تمہِ ساتہٕ ٲسِو تُہۍ سردی منٛز أنٛدرٕ کنہِ۔ تِم سٲری چیٖز چھِ یتھ مہیا کرنٲومٕتۍ امہِ حالہٕ انجینئرن۔ بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے، معاون پروا أسۍ کہِ وۄپرس مو دِیِو پتہٕ کِہیٖنۍ، مگر توتہِ کٔرِو۔ معاونت کٕم کرن؟ اوے کٔر مےٚ گُزٲرِش، حضور علیہ السلامو فرمو، دور واتہِ میٲنِس اُمتس، پکہِ نہٕ اسلام کینٛہہ۔ کمہِ بغٲر؟ بڑِ پہن۔ اتھ سۭتۍ چھُو نا تۄہہِ محبت، یہِ کتہِ ؤنِو تُہۍ؟ یہِ ییٖژٕے ہن چھَنہٕ اَسہِ پریشٲنی۔ اَسہِ اگر باغس کھسان چھِنہ رۄپیس 10,000، 10 لچھ چھِ یِوان، پتہٕ کھسہِ تن 10,000 زکوٰۃ یا عُشُر۔ عُشرس چھِ أسۍ پتہٕ دپان دِما کِنہٕ نہ؟ أتھۍ منٛز أتی تھاوان، دپان چھُکھ صُبحس ییٖزیو۔ پتہٕ دپان صُبحس وۄنۍ کتہِ چھِ 10,000 دِنۍ، وۄنۍ دِمو 5,000۔ پتہٕ چھُکھ دپان 5,000 منٛز 2,500 آے نا راتھ، تِمن دِتۍ مےٚ 2,500، وۄنۍ نِیِو تُہۍ 2,500۔ کوتاہ کھیوٚن بیٚیہِ پانسٕے؟ 7,500۔ بہٕ کرٕ بیٚیہِ گُزٲرِش، ییٚمہِ خٲطرٕ گژھِ آسُن انسانس دِل۔ بڑِ پہن کٔرِوا کتھ؟ بہٕ کرٕ اکے کتھ، بہٕ دِمہٕ حضرتن دعوت، تِکیازِ سۄ چھِ تُہنٛدِ خٲطرٕ ضروٗرت۔ فاروقِ اعظم سٕنٛدِس دورس منٛز پیوٚو قحط۔ کیٛاہ پیوٚو؟ کھٮ۪نہٕ خٲطرٕ، یِتھ پٲٹھۍ ییٚتہِ کٲنٛسہِ توٚمُل مۄکلان۔ اگر ییٚتہِ کٲنٛسہِ توٚمُل آسہِ جمع، سُہ دِیا ہمسایس؟ بڑِ پہن ونہٕ، بوز تیٚلہِ۔ فاروقِ اعظم سٕنٛدِس دورس منٛز پیوٚو قحط۔ ییٚلہِ قحط پیوٚو، اتہِ چھُنہٕ کٕہٕنۍ چیٖز کھٮ۪نہٕ خٲطرٕ۔ تِمن اوس آسان گُندُم۔ گُندُمس چھِ أسۍ ونان کٲشِر پٲٹھۍ بڑِ پہن کٕنٕک۔ یہِ اوس تِمن آسان امہِ حالہٕ کھٮ۪ن چٮ۪ن خٲطرٕ غذا۔ أتھۍ ٲسۍ بناوان پتہٕ ژوٚٹ، سۄے ٲسۍ عربٕکۍ لُکھ کھٮ۪وان۔ اتہِ ہسا پیوٚو قحط، قحطس منٛز چھُنہٕ اتہِ کانٛہہ چیٖز موٗجوٗدٕے۔ دپان امہِ دۄہ وٲتۍ اوٗنٹن پٮ۪ٹھ گُندُم ٹھیلہٕ بٔڑۍ بٔڑۍ، مگر فاروقِ اعظمس نہٕ کینٛہہ، حضرت عثمانِ، نہ بڑِ پہن ون، عثمانِ غنی رضی اللہ عنہس۔ فاروقِ اعظمس گوٚو دِل خۄش، دوٚپُن، پانا یہِ نا رُکایہِ نہٕ، بہٕ گژھٕ أمِس، بہٕ دپس، میون عیال چھُ فاقے، میٲنۍ سٲری یِم مکٕکۍ لُکھ چھِ فاقے، ژٕ دِ سا امہِ منٛز گُندُم کٕنٕک کینٛہہ، بہٕ کھیٛاناوکھ یِم۔ ییٚلہِ حضرت عثمانِ غنی اوٚنُکھ بُلٲیِتھ، یُکنُے چھِوا؟ ہتا تُہۍ نے چھِو کتھٕے کران۔ تَلہٕ اتھ تُلِو تھوٚد، تۄہہِ ژَلہِ نِندٕر سارنٕے۔ نہ، سٲری ہا سٲری یِکوَٹَے۔ حضرت عثمانِ غنی اوٚنُکھ بُلٲیِتھ۔ أمِس ووٚن فاروقِ اعظمن، دوٚپنس، ژےٚ نِش چھُ کٕنٕک موٗجوٗد۔ کیٛاہ چھُ؟ اَدٕ وۄنۍ کیٛاہ حض چھُ ژےٚ؟ دوٚپنس، مےٚ دِتہٕ یہِ کٕنٕک مٔلۍ، بہٕ دِمہٕ ہا یتھ پننِس رعایس۔ یوٗت ژٕ قۭمتھ کرکھ تیوٗت۔ اورٕ ووٚتھ عثمانِ غنی، دوٚپنس، قطعاً دِمے نہٕ کِہیٖنۍ۔ فاروقِ اعظم ووٚتھ رضی اللہ عنہ، دوٚپُن، ژےٚ چھُے نا نفع ضروٗرت، ژےٚ چھُے نا سودا کرُن، یہِ ژٕ 20 کٕنکھ تہِ دِمے بہٕ پانے، کیٛازِ ژٕ چھُکھ تجارت پیش، ژٕ چھُکھ تاجر، ولا دِ مے تہٕ بہٕ دِمہٕ یتھ پننِس رعایس۔ فاروقِ اعظمس ووٚتھ عثمانِ غنی، دوٚپنس، وَن کوتاہ دِکھ؟ دوٚپنس، یہِ ژٕ اورٕ زینکھ تمہِ کھۄتہٕ دِمے علاوٕ۔ فاروقِ اعظمس ووٚتھ واپس، نہ حض، مےٚ وَن گۄڈٕ کوتاہ دِکھ؟ دوٚپنس، اکھ اکھ درہم دِمے بہٕ علاوٕ، یوٗتاہ ژٕ اورٕ امہِ حالہٕ کٕنان چھُکھ۔ فاروقِ اعظم آو رضی اللہ عنہ، اورٕ ووٚتھ عثمانِ غنی، دوٚپنس، نہ حض، مےٚ چھُنہٕ ژےٚ سۭتۍ سودا کرُن۔ دِل بوٚڑ کٔمِس چھِ ونان؟ دوٚپنس، مےٚ چھُنہٕ سودٕے ژےٚ سۭتۍ کرُن۔ سودا کرنہٕ خٲطرٕ اگر عثمانِ غنی کرِ، مےٚ چھُ نفع زیادٕ ضروٗرت۔ دپان، اورٕ آو واپس فاروقِ اعظم، ژاو پنُن گرٕ۔ اتی سوٗنٛچُن، دوٚپُن، پانا، أمِس کیٛاہ روو؟ یہِ اوس نبیَس پونٛسہٕ کھۄرن چھکراوان، یہِ اوس نبیَس دینار تہٕ درہم پایہِ نازن تل تراوان۔ أمۍ نَے زٕہٕنۍ چھُ ووٚنمُت کہِ بہٕ نسا دِمہٕ نہٕ اسلامس۔ آز کیٛازِ چھُ کنجوسی کران حضرت عثمانِ؟ یُکنُے چھِوا؟ بہٕ بوزناوو پتہٕ سارنٕے۔ عثمانِ غنی کیٛازِ چھُ کنجوسی کران؟ یِژٕے چھَنا کتھ، میٛانیو جوانو بزرگو؟ نبی کائنات صلی اللہ علیہ وسلم سُنٛد فاروقِ اعظم چھُ سونٛچان، یہِ چھُ سُہ نفر۔ بہٕ بوز پتہٕ سبحان اللہ بڑِ۔ ییٚلہِ نبی صٲب مدینہ منورہ وٲتۍ، کوٚت؟ بس، بس، یِمن دۄن کتھن تھٲیِو تُہۍ دھیان۔ ییٚلہِ مدینہ منورہ وٲتۍ، نبی صٲب رُکیو أتنٕے، ییٚتٮ۪ن وٕنکٮ۪ن مسجدِ نبوی چھِ، أتنٕے رُکیو۔ پتہٕ پٔتۍ کِنۍ چھُ عثمانِ غنی، دوٚپُن، "آگہٕ میانہِ، رُکیوکھ کیٛازِ؟ خٲرٕے چھا؟" دوٚپُن، "میانہِ عثمان، مےٚ چھُ دِل ونان، ییٚتٮ۪ن گژھِ ہا مسجدِ نبوی بنٕنۍ، ییٚتٮ۪ن گژھِ مسجد نبوی تعمیٖر گژھٕنۍ۔" یُتُے اوس ونُن میانیو جوانو، حضرت عثمان تہِ آو تہٕ حضرت ابو بکر صدیق رضی اللہ عنہ تہِ آو۔ بہٕ بوز پتہٕ سبحان اللہ بڑِ۔ یِمو کوٚر دۄنوَے وٕے مشورٕ، دوٚپُن، "بہٕ دِمہٕ زٔمیٖن تہٕ ژٕ بناو تعمیٖر۔" نبی صٲبُن ووٚنُن تہٕ یِمو لوگ بناوُن۔ یُتُے یوت نہٕ کینٛہہ، بہٕ کرٕ گُزٲرِش، میٲنِس نبی سٕنٛدِس دورس منٛز ٲس تریشہِ ہٕنٛز ضروٗرت۔ تۄہہِ چھُ مکہ یاد، عربس منٛز چھِ تریشہِ ہٕنٛز کمی، سُہ چھُ ریگِستانُک علاقہٕ، تتہِ چھِ واریاہ کلوٗمیٖٹر بعد تریشہِ ہُنٛد انتظام میلان۔ یِم گٔمٕتۍ آسن تِمن آسہِ پتہ، یِمن نہٕ پَے تِمن ہٲوتن تِمن وتن ہُنٛد دیٖدار۔ آگہٕ میون فرماوان، اتہِ اوس کِہُر اکھ، یُکنُے چھِوا؟ سٲری تریش، مگر مسلمانن ٲس نہٕ تریش واتان۔ میون نبی ووت، عثمانِ غنی چھُ سۭتۍ۔ دوٚپُن، نبی، وَن حض کیٛاہ دٔلیٖل؟ دوٚپُن، عثمان، یہِ گژھِ ہا سون آسُن، یہِ کِہُر، مسلمان آسن یہِ تریش چٮ۪وان۔ یُتُے اوس وَنُن، عثمانِ غنیَن نی دینار درہم گرِ کٔڑِتھ، یہِ تُلُن یہِ کِہُر تہٕ اوٚنُن اَمہِ حالہٕ مٔلۍ۔ یا مٔلۍ اوٚنُن نا، بہٕ بوزٕ پتہٕ بیٚیہِ جواب بڑِ۔ دوٚپُن، میانہِ نبی، مےٚ کتھ کیُتھ چھُ وۄنۍ کِہُر؟ یہِ گوٚو آز بعد تماماً فری چانہِ۔ چانٮ۪ن یارن۔ ییٚمِس دِل ونہِ تہٕ سُہ چیٚیہِ۔ یہِ چھُ تَمہِ آیُک عثمان غنی رضی اللہ عنہ، ییٚمہِ دعوت کٔر رسول خدایس۔ کٔمِس؟ حضرت رسول اکرم صلی اللہ علیہ وسلمس ییٚلہِ دعوت کٔرنس تہٕ گرٕ اننووُن، میٲنۍ نبیَن ووٚنُس، "وَلہٕ بہٕ یِمَے۔" حضور فرماوان، یہِ چھُ مےٚ پٔتۍ کِنۍ پکان، برونٛہہ برونٛہہ چھُ عثمان حضرت نبی پکان، پتہٕ پتہٕ چھُ حضرت، دپان شاہ ولایت، بہٕ چھُس وٕچھان، یہِ چھُ گٔنٛزراوان اکھ اکھ قدم رسول خدای سُنٛد صلی اللہ علیہ۔ اتھ پٮ۪ٹھ تہِ بوز بڑِ پہن جواب۔ اکھ گٔے دعوت کرٕنۍ، سُہ گوٚو بدل۔ عثمان غنی ووٚتھ، دوٚپُن، "نبی، بہٕ حض چٲنۍ قدم گٔنٛزراوان۔ مےٚ وَن تہٕ عثمان کیٛازِ؟" دوٚپُن، "اَگہٕ میٛانیا، ییٖتیٛاہ قدم ژٕ پننہِ گرِ پٮ۪ٹھ میون گرٕ تامتھ تُلکھ نا، تیٖتۍ غلام کرِ عثمان غنی آزاد۔" اکھ گٔے دعوت، بیٚیہِ گوٚو اِہِنٛدٮ۪ن اور قدمن یِنۍ، یِم غلام آزاد کرٕنۍ۔ أمۍ سٕے عثمان غنیَس ونان فاروق اعظم، "کٕنٕک دِکھا بہٕ ہٮ۪مَے؟" بڑِ پہن ؤنِو۔ أمِس اوسا مٔلۍ ہیوٚن؟ اَمہِ دۄہ کیٛاہ اوس پیوٚمُت؟ قحط۔ اَمہِ دۄہ ہیٚکہِ ہا عثمان غنی یِتھَے پٲٹھۍ تہِ، مگر یہِ چھُ وۄنۍ أنٛدرۍ سونٛچان، دوٚپُن، پانہ یہِ چھا سُے عثمان یُس نبی صٲبنٮ۪ن وتن اوس سٲری دینار تہٕ درہم چھکان؟ یہِ کیٛازِ نہٕ اسلامس وٕنکٮ۪ن مدد کران؟ فرماوان، پہرا گوٚو، أمِس کیٛاہ گوٚو دٮ۪ماغس وۄنۍ؟ أمۍ چھِ کٔرمٕژ وۄنۍ کنجوسی۔ پہر گوٚو، اما نٮ۪برٕ گوٚو شور۔ ییٚتہِ نٮ۪برٕ نا، کتہِ؟ مکس منٛز۔ اتہِ ییٚلہِ شور گوٚو فاروق، مدیٖنس منٛز، اتہِ ییٚلہِ شور گوٚو، فاروق اعظم درٛاو نٮ۪بر، دوٚپُن، اما شور کمیُک؟ عثمان غنیَن کٔرمٕتۍ سٲری مدیٖنٕکۍ لُکھ جمع۔ یہِ کُنُے چھِوا؟ بہٕ بوزو جواب، بڑِ دِل بوٚڑ کٔمِس چھِ ونان؟ أمۍ کٔرمٕتۍ سٲری نفر جمع۔ أمِس دوٚپُن، اَمہِ حالہٕ یوٗتاہ ییٚمِس خۄش گژھِ کٕنٕک نیُن، سُہ تیوٗتاہ نِیہِ۔ أمِس یوٗتاہ خۄش گژھِ میٲنۍ دولت نِنۍ، سُہ تیوٗتاہ نِیہِ۔ فاروق اعظم درٛاو نٮ۪بر تہٕ اوٚنُن رٔٹِتھ۔ دوٚپنس، عثمان، مےٚ ووٚنُے وۄنۍ مےٚ سۭتۍ کر سودا۔ ژےٚ دوٚپُتھ مےٚ چھُنہٕ دینار یِتی ضروٗرت کینٛہہ۔ وۄنۍ کیٛازِ چھُکھ سارنٕے فری تہٕ مُفت دِوان؟ یہِ ووت واپس، دوٚپُن، او اے عمر، ژےٚ دوٚپُتھ بہٕ دِمے اکھ اکھ درہم علاوٕ۔ رۄبن ووٚننم کالے بہٕ دِمے ہتھ ہتھ درہم علاوٕ۔ اوے درٛاوُس مُفت سورُے خرٕچ کرنہٕ خٲطرٕ۔ مےٚ دوٚپ، مےٚ کتھ کیُتھ چھُ یہِ؟ اگر رۄب ییٚمہِ منٛز مےٚ رٲضۍ روزِ، سٲرٕے دولت نی عثمان غنیَن خرٕچ کٔرِتھ۔ ؤنِو، اگر از ژھانڈو مسجد کِتھ کٲنٛسہِ دِوان چھا؟ بڑِ ؤنِو۔ اگر ییٚتہِ کٲنٛسہِ وُنہِ آسہِ نیٖتس کٲنٛسہِ شُر سوزُن، یہِ ہسا، کیٛاہ چھِ اَتھ وَنان، ٹیوٗشن کرنہِ یا انسٹیوٹ سرینگر، ؤنِو، 4-5 لچھن چھا تران؟ بڑِ پہن ؤنِو۔ پتہٕ چھُسا سُہ شُر وفا کران؟ وٕچھ کتھ ما چھُ کران۔ توتہِ نژنٲیِو کلہٕ، مےٚ چھُنہ تُہُنٛد حال پتہ۔ یہِ چھُ ہر کٲنٛسہِ مٲلِس سۭتۍ یِہوٚے حال۔ 4-5 لچھن پرنٲیِتھ تہِ چھا پتہٕ کینٛہہ میلان میٛانیو جوانو؟ اوے کرٕ بہٕ گُزٲرِش، وَن وۄنۍ اگر 1 لچھ مسجد خرچایہِ، یہِ چھا جمع؟ نہ، بڑِ پہن وَن۔ میٲنۍ نبیَن فرمو، بہٕ بوزٕ پتہٕ سبحان اللہ بڑِ۔ دوٚپُن، ییٚمہِ مسجد پاک خٲطرٕ اَکے سیٖر تہِ لٲج نا، رۄب دِیَس جنتس منٛز بوٚڑ بارٕ محل خانہٕ بنٲوِتھ۔ یُس یُس پتہٕ وٕچھِ اَمہِ حالہٕ، مےٚ چھُ محل ضروٗرت کتہِ؟ ییٚتہِ نسا، ییٚتہِ کِس محلس یی سہلاب تہٕ ختم۔ ییٚتہِ کِس محلس چھُ کینٛہہ گژھان اورٕ یورٕ تہٕ پٮ۪وان سارے دارِ دیوار ؤسۍ۔ نفر تہِ مۄکلییس تہٕ ژٕ کتھ لگہِ پتہٕ؟ مگر تتہِ دی رۄبِ کعبہ بنٲیِتھ أمِس برابر جنتس منٛز محل۔ حتیٰ کہ اگر سبحان اللہ ؤنِو، بہٕ ونو تمہِ محلٕچ شان اکھ۔ نہ بڑِ پہن۔ نندرِ متیو، بوٗزِو، کائناتُک نبی فرماوان صلی اللہ علیہ وسلم، دوٚپُن، یُس یہِ جنتس منٛز محل آسہِ نا، اس کے 60,000 دروازے ہوں گے۔ کۭتیاہ دروازٕ آسن؟ دروازٕ چھا کمرس آسان کِنہٕ باتھ روٗمسٕے یوت؟ بڑِ پہن ون۔ بوز وۄنۍ، اتھ کۭتیاہ کمرٕ آسن؟ 60,000۔ اوے ووٚن میٲنۍ رسول خداین اکہِ لٹہِ، ون بڑِ پہن صلی اللہ۔ دوٚپُن، من بنى مسجدا في الدنيا كبيت العنكبوت، ییٚمہِ زرِل سٕنٛدِس گرس برابر مسجد بنٲو۔ تُہۍ چھِوا زرُل ونان کِنہٕ زرِل؟ زرُل یا؟ زرُل، یُس یہِ زال وال تراوان۔ میون نبی ونان، یُس أمِس سٕنٛدِس گرس برابر تہِ مسجد بنایہِ۔ ؤنِو، مسجد چھا زرِل سٕنٛدِس گرس برابر آسان؟ اچھا، زرِل سٕنٛدِس اتھ گرس منٛز کُس ہیٚکہِ أژِتھ تۄہہِ منٛز؟ نہ، بڑِ پہن ؤنِو۔ ٲیِل تہِ یوٗت، اگر مازن تُلو تہٕ ختم گژھِ۔ ٲیِل چھُ یوٗت، اگر پھۄکھ دِمو تہٕ ختم گژھِ۔ ٲیِل چھُ یوٗت، اگر معموٗلی کینٛہہ کروس تہٕ مۄکلہِ، مگر میون نبی ونان، یہِ چھِ مسجد عظمت۔ دوٚپُن، اگر یُتُے بوٚڑ تہِ کانٛہہ بنایہِ، اکھ میانہِ، ژٕ کیٛاہ کرہس؟ تاجدار فرماوان، أمِس تہِ دِمہٕ بہٕ جنتس منٛز بوٚڑ بارٕ محل بنٲوِتھ۔ کیٛاہ ناو؟ حسینہ بیگم۔ رقم برونٛہہ کرہا بہٕ از نعرۂ تکبیر۔ پانہٕ دِیِو نہٕ تُہۍ کینٛہہ، نہ دِیِو تُہۍ نعرے، نہ دِیِو تُہۍ اکبرے تہٕ نہ دِیِو تُہۍ پونٛسے، مےٚ چھِ پتہ۔ نعرۂ تکبیر، نعرۂ رسالت۔ یہِ چھِ حسینہ بیگم دِوان بٔٹھۍ پورچہِ 50,000 رۄپیہِ مسجد پاکس۔ اللہ تعالیٰ کٔرِن قبوٗل پننہِ دربار۔ مےٚ باسان ییٚتہِ چھِ ماجے یوت شاید برونٛہہ۔ تہٕ صبح پٮ۪ٹھ تہِ وٕچھ مےٚ واجہِ پاجہِ دوٗر ووٗر یِمے خاتوٗنہ یوت انان۔ اللہ تعالیٰ کٔرِنکھ قبوٗل۔ بیٚیہِ چھُ مےٚ یہِ بوٗزمُت، دپان یِمن چھُ دِل اوٚس آسان خاتوٗنن، نا؟ اوے اوس نبی علیہ، تُہۍ چھِو حظ مےٚ کُن؟ نبی صٲب اوس تشریف تھٲیِتھ، اتہِ آیہِ بچہِ زٕ أکِس مٲلِس، بچہِ۔ اکھ اوس نیٚچوٗ، اکھ ٲس کوٗر۔ أمۍ مٲلۍ تُل نیٚچوٗ تہٕ لوگُن کتھ سۭتۍ؟ تُہۍ نہ چھِو کتھٕے کران۔ حضور علیہ السلام ووٚتھ تھوٚد، درٛاو نٮ۪بر۔ ییٚلہِ نٮ۪بر درٛاو، أمۍ ووٚننس نبی، دعوتَے وٕنۍ کھٮ۪نَے، تُہۍ کیٛازِ درٛایوٕ؟ کائناتُک نبی ووٚتھ، دوٚپنس، ژےٚ اوسُے لڑکہٕ سٕنٛدِ بدلہٕ گۄڈٕ سیٖنس سۭتۍ رٹٕنۍ پنٕنۍ، تیٚلہِ گژھی خۄش حضرت رسول اکرم صلی اللہ علیہ وسلم۔ 50,000 بیٚیہِ نعرۂ تکبیر، نعرۂ رسالت۔ رسول اللہ۔ بہٕ کرا وۄنۍ عرض ہُہ کتھ۔ تُہۍ چھِو حظ ییٚمۍ مسجد بنٲو کتھ گرس برابر؟ بڑِ پہن ؤنِو۔ ؤنِو، ٲیِل کُس گرو منٛز ساروی کھۄتہٕ؟ زرِل سُنٛد گرٕ۔ مےٚ دوٚپ، مازن تُلو تہٕ ختم، لژھُل تُلو ختم، پھۄکھ دِموس ختم، پلوٕ سۭتۍ دِموس تٔژ تہٕ ختم۔ مگر میون نبی دپان، یُس یُتُے بوٚڑ تہِ بنایہِ، أمِس تہِ دی پروردگار قیامت کہِ دۄہ جنتس منٛز محل خانہٕ بنٲوِتھ۔ تُہۍ تہِ چھِوا یژھان بناوُن؟ نہ، سٲری ہا کِنہٕ نہ؟ اکھ سیٖر کۭتِس یی؟ بڑِ پہن ؤنِو۔ مکان 50,000 ٲسِو بنٲومٕتۍ، مگر حساب آسِوٕ نہٕ کِہیٖنۍ۔ اکھ سیٖر یی 10 رۄپیہِ، آز چھِ 30,000 گٲڑۍ تہٕ 3,000 چھِ آسان تتھ منٛز۔ سۄ کٔژن رۄپین گٔے؟ 10۔ مگر اگر بڑِ پہن سبحان اللہ ؤنِو، بہٕ ونہو پتہٕ بڑِ۔ میون نبی ونان، ییٚمۍ اکے سیٖر مسجد لٲج، ساسٕچ، 10,000، لچھٕچ چھنہٕ کتھے، اکے سیٖر ییٚمۍ لٲج، تٔمِس تہِ دِمہٕ بہٕ قیامت کہِ دۄہ جنتس منٛز محل بنٲوِتھ۔ اللہ تعالیٰ بنٲوتن تۄہہِ تہِ میانہِ خٲطرٕ تہِ۔ یِم آسہٕ ژور ماجہِ، یِمو ژورو ماجو یتھ مسجد پاکس معاونت کٔر، تِہنٛدۍ ناو ہیٚتۍ مےٚ، زٕ چھِ اتھ منٛز راجہ ناو، أکِس چھُ عتیقہ ناو، أکِس چھُ حسینہ ناو۔ یِمو ژورو ماجو کوٚر مسجد پاکس، 50 50 گوٚو لچھ، 70 گٔے 170,000، تہٕ 40,000 گٔے 210,000 رۄپیہِ کوٚر یِمو ژورو ماجو یتھ مدد۔ اللہ تعالیٰ کٔرِن یِہنٛدٮ۪ن خانن آباد، ربِ کعبہ تھٲیِن یِہنٛدٮ۪ن امہِ حالہٕ عیالس تہِ سلامت۔ یِم تہِ اورٕ یورٕ دوٗرِ نزدیٖک پٮ۪ٹھ یور تشریف آیہِ، تۄہہِ تہِ تھٲینو سلامت پروردگار۔ بہٕ کرا عرض، تُہۍ چھِوا مے کُن؟ یہِ کھٔژا نیٚنٛدٕر؟ دِمہ تیٚلہِ بہٕ حضرتن دعوت۔ اکھ کتھ۔ ییٚمِس سۭتۍ۔ بہٕ دِمہٕ پانے پتہٕ، بہٕ دِمہٕ پانے۔ تُہۍ چھِو حظ مے کُن؟ یہِ کتھ بوٗزوا وۄنۍ کِنہٕ نہ؟ مےٚ دوٚپ، امہِ پتہٕ گژھِ انسان آسُن رۄپیہِ بوٚڑ کھۄتہٕ دِل بوٚڑ۔ ییٚمِس دِل بوٚڑ چھُ آسان، تٔمِس چھِ پتہ، یِم رۄپیہِ چھِ روزان موٗجوٗد، یِم رۄپیہِ چھَنہٕ ختم گژھان کینٛہہ۔ اوے کوٚر ربِ کعبہن بیان، دوٚپُن، صرف چھُ ایمان تٔمۍ سٕے۔ ربا کس؟ دوٚپُن، یُس مسجد آسہِ تعمیٖر، اکہِ لٹہِ ؤنِوا بڑِ، یُس مسجد آسہِ تعمیٖر، بس تٔمۍ سٕے تعمیٖر کرن وٲلِس چھُ ایمان۔ وۄنۍ زن کرہا بہٕ اتھ آیتس برعکس پیش، وۄنۍ یُس نہٕ مسجد تعمیٖر کرِ یا اتھ خٲطرٕ پنُن چندٕ منٛز رۄپے یا مال کرِ، ؤنِو تٔمِس چھا ایمان؟ بڑِ پایہِ ؤنِو، تِکیازِ رۄبن ووٚن، ایمان وول چھُ سُے یُس مسجد تعمیٖر آسہِ۔ صبح پٮ۪ٹھ کوٚر یِمو واریاہ معاونت یتھ مسجد پاکس۔ اللہ تعالیٰ تھٲیِن ہر أکِس قبوٗل، تِکیازِ سارنٕے ہٕنٛدۍ ناو چھِنہٕ مےٚ یاد کینٛہہ، مگر یِمو یتھ مسجد پاکس معاونت کٔر، اللہ تعالیٰ کٔرِن تِہُنٛدۍ تمام یِم دِتمٕتۍ قبوٗل۔ اَسہِ چھِ یِم کِتابہٕ کینٛہہ، یہِ واتہِ عادل صٲب تُہنٛدِس خدمتس منٛز، بہٕ پرٕ، امہِ پتہٕ دِمو أسۍ عبدالستار وانی صٲبس اکھ زٕ منٹ، تِکیازِ زیادٕ ٹایم ہیٚکہِ نہٕ یہِ کٔرِتھ کینٛہہ۔ اَسہِ چھُ بلال صٲبس بیٚیہِ واپس سرینگر واتُن، امہِ خٲطرٕ کرٕ بہٕ گُزٲرِش، عبدالستار وانی صٲب کرِ أکِس دۄن منٹن پتہٕ پیش، بہٕ دِمہٕ أمِس تمہِ ساتہٕ دعوت۔ یہِ چھِ خواتین اسلام خٲطرٕ، اگر ماجہِ بیٚنہِ یتھ کِتابہِ کُن وٕچھن، حیا اور پردہ چھُ یتھ ناو۔ یہِ کینٛژھا أکِس ماجہِ بیٚنہِ روزمرہ زندگی چھُ ضروٗرت لگان، تِم سٲری چیٖز چھِ ییٚمۍ عٲلمن یتھ منٛز جمع کٔرمٕتۍ۔ کٔرمٕتۍ۔ بہٕ کرٕ گُزٲرِش، یہِ کٔرۍزیو یہِ ضروٗری یہِ کِتاب حٲصِل۔ اتھ منٛز چھُ خواتیٖنن ہٕنٛدِ خٲطرٕ ہر کانٛہہ مسلہٕ بیان کٔرِتھ۔ یہِ چھِ صدائے اولیاء، یتھ چھُ محمد یوسف بابا صٲب ییٚمہِ حالہٕ تعمیٖر کران یا مرتب کران یا تیار کران۔ تہٕ یتھ صدائے اولیاءس منٛز چھِ نعت شریف، منقبت، امہِ علاوٕ چھُ یتھ منٛز مولود شریف تہِ چھُ یتھ منٛز، مولودِ غوثیہ تہِ چھُ یتھ منٛز، تمام ختمات المعظمات چھِ یتھ منٛز۔ خبر تۄہہِ منٛز ما آسہِ کانٛہہ پیٖر صٲب ویٖر صٲب یا کانٛہہ لڑکہٕ پرُن لایق، سُہ گژھِ یتھ کِتابہِ حٲصِل کرُن۔ تہٕ یہِ چھُ مقاصدِ نکاح اور اس کی اہمیت۔ اسہِ چھُ مرکزس منٛز لڑکہٕ اکھ، تٔمِس چھُ توحید احمد مرکزی ناو، یہِ چھُ فاضل نوجوان، تٔمۍ چھِ یہِ کِتاب لیچھمٕژ۔ بہٕ کرٕ گُزٲرِش، نکاحس کیٛاہ مقصد چھُ، امِچ کیٛاہ اہمیت چھِ، سۄ چھِ اتھ کِتابہِ منٛز۔ یی تۄہہِ نِش، یہِ تہِ کٔرِو حٲصِل، مگر مسجد پاکس تہِ روٗزِو معاونت تہٕ مدد کران، تِکیازِ اسہِ چھُ یہِ سورُے جمع کرنُک مسلہٕ ترٛوومُت بلال صٲبس پٮ۪ٹھ، کُمار صٲبس پٮ۪ٹھ۔ یِم چھِ واریاہ دوٗرِ پٮ۪ٹھ تشریف اوٚن یِمو یور۔ أسۍ چھِ یِہُنٛد تَمہِ حالہٕ شُکریہ کران۔ یِمے کرن جمع۔ أمۍ ونیٛاو، دوٚپُن، "ژٕ کر سا پانے، بہٕ پرٕ واز تہٕ بہٕ نیرٕ۔" مےٚ دوٚپُس، "نہ، اسہِ چھِ مجلس منٛز اَمہِ حالہٕ، بہٕ چھُس نزدیٖک روزان، بہٕ چھُس یِمن ہمساے، بہٕ ہٮ۪کہٕ کُنہِ ساتہٕ تہِ یِتھ، یِمن چھِ چانی ضروٗرت، یِم کرن چانی خٲطرٕ اَمہِ حالہٕ پیش۔" اسہِ دِوان موج اکھ بیٚیہِ کوتاہ؟ سودا بانو۔ کوتاہ؟ 10,000 رۄپیہِ۔ یہِ چھُ عبدالرشیٖدس خاندارِنۍ، 10,000 رۄپیہِ دِوان۔ اللہ تعالیٰ کٔرِن أمِس تہِ پننہِ دربارٕ قبوٗل، وقتِ ٲخٕر کٔرِنس ایمان عطا۔ صبح پٮ۪ٹھ کوٚر واریاہو یتھ مسجد پاکس معاونت، اکہِ اکہِ ہٮ۪مہٕ نہٕ بہٕ ناو کینٛہہ، مگر یِمو تہِ معاونت کٔر۔ نذیر احمدٕنۍ کوٗر چھِ، أمِس چھُ اُلفت ناو۔ دَپان، أمۍ ہسا دِژ وٲج یَتھ مسجد پاکس، اللہ تعالیٰ تھٲیِن أمۍ سُنٛد نذرانہٕ تہِ قبوٗل۔ یِمو تہِ صبح پٮ۪ٹھ وٕنیُک تامَتھ یَتھ مسجد پاکس معاونت کٔر، ربِ کعبہ کٔرِن پننہِ دربارٕ قبوٗل۔ الگ الگ ہٮ۪مہٕ نہٕ بہٕ ناو کینٛہہ، مگر یِمو امواتن خٲطرٕ دِتۍ، خۄدا کٔرِن تِمن ارواحن مغفرت۔ اتھ کٔڑوا نٮ۪بر کِنہٕ نہ؟ یِمو ارواحو خٲطرٕ دِتۍ، رۄب کٔرِن ارواحن مغفرت۔ یِمو بٮ۪مارن خٲطرٕ دِتۍ، رۄب کٔرِن تِمن بٮ۪مارن شفا۔ یِمو وُنیُک تامتھ تہِ یتھ مسجد پاکس کُنہِ تہِ حاجتہٕ موٗجوٗب دِتۍ، رۄب کٔرِن تِم حاجت روا۔ اگر تُہۍ اتھٕ تھوٚد تُلِو، وۄنۍ پرٕ بہٕ تُہنٛدِ خٲطرٕ تہِ۔ یِم ییٚتہِ رۄبا دوٗرِ نزدیٖک آمٕتۍ، یِمن تہِ کر اصلُک ہدایت۔ خداوندِ کریمہ، یِمن منٛز اگر کانٛہہ پٔرِتھ لیکھِتھ بیکار، تٔمِس سوز روزگار۔ اگر کٲنٛسہِ حاجت رۄبا، تٔمِس کر عطا۔ یِم تہِ جیلن منٛز بند رۄبا، تِم کرتکھ آزاد۔ اسہِ چھُ ییٚتیُک تہِ اکھ پنُن ہمدرد لڑکہٕ، مےٚ پنُن امہِ حال یہِ، ییٚمہِ گامہٕ بند، اللہ تعالیٰ کٔرِن تٔمِس تہِ آزاد، ربِ کعبہ کٔرِن تٔمِس تہِ آزاد۔ کُس؟ غلام محمد پنڈر، نعرۂ تکبیر۔ یِتھ پٲٹھۍ نہ چلہِ وۄنۍ۔ اکھ ؤنِو اکبر تیوٗتاہ نہمہِ گژھن بوزٕنۍ۔ بیٚیہِ تُلِو اَتھٕ تھوٚد، مےٚ باسہِ کٔمۍ کٔمۍ پوٚر۔ نعرۂ رسالت، نعرۂ رسالت۔ کیٛاہ پران؟ غلام احمد پڈر دِوان 50,000 رۄپیہِ مسجد پاکس۔ ماشاء اللہ، مےٚ باسان مےٚ کٔرۍ پانے 2-4 لچھ رۄپیہِ أتھۍ پٮ۪ٹھ جمع۔ یہِ تہِ گوٚو کٲفی میون، چھُنا؟ تیٚلہِ وَنہٕ ہا بہٕ بڑِ نعرۂ تکبیر۔ اکہِ لٹہِ بڑِ پہن، پتہٕ دِمہٕ بہٕ دعوت نعرۂ رسالت۔ اسلام، اسلام، آل جموں و کشمیر تحریک صوت الاولیاء، حنفیہ جامع مسجد شریف بٹھی پورہ، حنفیہ جامع مسجد شریف بٹھی پورہ۔ نہ، یہِ زندہ باد بوز بہٕ اکہِ لٹہِ بڑِ پہن۔ حنفیہ جامع مسجد شریف بٹھی پورہ، حنفیہ جامع مسجد شریف بٹھی پورہ۔ تہٕ بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے، درود شریفٕکۍ اکھ زٕ بند پرٕ بہٕ، تہٕ توٚتام کرن انشاءاللہ پتہٕ عبدالستار وانی ٲخر یتھ مجلس کرن پتہٕ پنٕنۍ رونق مکرمی محترم المقام حضرت مولانا بلال احمد کمار صٲب دامت برکاتہم العالیہ۔ دوٗرِ نزدیٖک چھِ لُکھ اہنٛدِ خٲطرٕ آمٕتۍ۔ یہِ کرِ أتھۍ منٛزٕے وعظ تبلیغ تہِ، کِتھ پٲٹھۍ تگہِ أمِس، کِتھ پٲٹھۍ نہٕ تگہِ، سُہ آسہِ أمۍ سُنٛد مسلہٕ، سُہ چھُ أمِس پانس تام۔ أتھۍ منٛزٕے گژھِ انشاءاللہ ییٚمہِ مسجد پاک خٲطرٕ بوٗلۍ تہِ۔ تتھ بولہِ منٛز روزٕ بہٕ أمِس ییٚتٮ۪ن سۭتۍ سۭتۍ، أمِس چھُنہٕ پرواے کینٛہہ۔ ییٖژہن یہِ مےٚ وَنہِ سۄ کرس بہٕ، ییٖژہن أمِس پانہٕ تگہِ تہِ کرِ یہِ پانہٕ۔ البتہ تُہۍ تہِ پٔرِوا سٲری؟ دوٚپُس، کرد جود و کرم بلاے لگ یو، کاستم از ستم بالائے لگ یو۔ اللہ صلی اللہ علیک یا۔ توتہِ، توتہِ۔ وسلم عليك يا حبيب الله۔ تُہۍ تہِ ؤنِو بڑِ، دَپُس، لولہٕ کوٗ رژھا، بیٚیہِ رژھا۔ یا رسول اللہ۔ وسلم علیک یا۔ امہِ برونٛہہ کہِ بہٕ پرٕ بیٛاکھ اکھ شعر، یِم چھِ اَسہِ 50,000 رۄپیہِ دِوان محمد جمال پڈر، نعرہ تکبیر۔ بیٚیہِ رژھا تھکرٲیِو پان، پتہٕ وٕچھِو تُہۍ اتھ کتہِ آسن ثواب۔ نعرہ رسالت، نعرہ رسالت، نعرہ رسالت۔ وۄنۍ دِتۍ بیٚیہِ أکۍ 50,000، وۄنۍ چھِنہ بیٚیہِ دِنۍ۔ توتہِ گژھِ جذبہٕ اَمہِ سۭتۍ۔ مےٚ باسان 5-6 لچھ رۄپیہِ آے۔ نعرہ تکبیر، نعرہ رسالت۔ اَسہِ دِوان فیاض احمد پڈر 50,000 رۄپیہِ مسجد پاکس۔ مےٚ باسان یہِ چھُ سورُے نقدٕے نقدٕے، چھُنہ؟ جزاک اللہ۔ چَک، گۄڈٕ گژھِ چَک تہِ نیرٕنۍ، یتھ اوس کرُن ییٚتی چَک، نا؟ چَکن منٛز چھِ أمۍ حال یِم دِوان 50,000 رۄپیہِ دِتۍ أتھۍ پٮ۪ٹھ واریاہو۔ اللہ تعالیٰ کٔرِنۍ یِہُنٛد خانہٕ آباد۔ بیٛاکھ اکھ پٔرِوا، دَپُس أمۍ، یِژٕے ہن ؤنۍہوس أمۍ حالہٕ۔ دَپُس، چون آسُن تھٮ۪کُن مےٚ جایہِ جایہِ، برتم از عالم بلایہِ لٔگیو۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ امہِ برونٛہہ کہِ بہٕ ونہٕ ییٚمیُک رقم، تُہۍ چھِوا مے کُن؟ مگر یہِ رقم بوٗزِتھ گژھِ اتھٕ تھوٚد وۄتھُن سارنٕے ہُنٛد۔ نعرہ تکبیر، نعرہ رسالت، رسول اللہ، اسلام، زندہ باد، اسلام، زندہ باد، اسلام، زندہ باد۔ حنفیہ جامع مسجد شریف بٹھی پورہ، زندہ باد۔ آل جموں و کشمیر تحریک صوت الاولیاء، زندہ باد۔ ییٚمِس کیٛاہ چھُ ناو؟ بشیر احمد رٲتھٕر دِوان اَسہِ برابر 1 لچھ رۄپیہِ، ہاں؟ مسجد پاکس۔ 1 لچھ رۄپیہِ مسجد پاکس، نعرہ تکبیر، نعرہ رسالت۔ یا رسول اللہ۔ یہِ کوٗتاہ چھُ کیُتھ؟ نقدٕے، نقدٕے۔ یہِ ہن تہِ رٹو تہٕ بہٕ دِمہٕ پتہٕ دعوت أمِس۔ کوتاہ چھُ؟ نعرہ تکبیر، اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ عبدالسلام پڈر دپان 50,000 نقدٕے تہٕ مگر لچھ بقایا گوٚو 1.5 لچھ۔ نعرہ تکبیر، اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ عبدالسلام پڈر دِتۍ 50,000 نقدٕے۔ حاجی عبدالسلام 1 لچھ رۄپیہِ دپان، بہٕ ہسا دِمہٕ بیٚیہِ یتھ مسجد پاکس۔ یہِ چھُ اکھ گوٚو نا 1.5 لچھ۔ آ، 1.5 لچھ رۄپیہِ یِہُنٛد، 50 نقدٕے، 1 لچھ رۄپیہِ بیٚیہِ۔ یِمو کوٚر یتھ مسجد پاکس معاونت۔ اللہ تعالیٰ کٔرِنۍ یِہِنٛدۍ خانہٕ آباد۔ خداوندِ کریمہ، یِم چھِ سفید ریشی یوت۔ یِہِنٛدِ خٲطرٕ کیٛاہ منٛگہٕ بہٕ گۄناہ گار؟ میون نبی ونان، سفید ریشس کُن چھُ شرم حیا کران ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ اللہ تعالیٰ کٔرتن سفید ریشُک پاس، یِمن کٔرتن وقتِ پیری دستگیری، یِمن کٔرتن وقتِ پیری دستگیری۔ اسہِ تہِ کٔرتن ایمان عطا پروردگار۔ یِہنٛدِس عیالس تہِ تھٲیتن سلامت، یِہنٛدِس میوٕ جاتن تہِ تھٲیتن سلامت۔ اچھا، عنایت صٲب چھُ یِہُنٛدُے، اللہ تعالیٰ کٔرِن تٔمِس آزاد، ربِ کعبہ کٔرِن تٔمِس آزاد۔ ربا، اَسہِ چھُ داوودی صٲب تہِ بنٛد، سُہ تہِ کرتن آزاد۔ اَسہِ چھِ باقٕے علماء تہِ بنٛد، تِم تہِ کرتکھ آزاد۔ تہٕ خاصتاً یِمن چھُ بچہِ عنایت صٲب بنٛد، تٔمِس چھُ واریاہ ٹایم گوٚمُت، اللہ تعالیٰ کٔرتن تٔمِس تہِ رِہا، ربِ کعبہ کٔرتن تٔمِس تہِ رِہا۔ یِم چھِ یِہِنٛدۍ گرِکۍ دِوان 1.5 لچھ رۄپیہِ مسجد پاکس۔ ہا خدایا، أزۍ ٲسۍتن ساتہِ حسن، انناوتن پنُن گرٕ میانہِ خدایا، انناوتن پنُن گرٕ میانہِ ربا۔ یِم تہِ جیلن منٛز بنٛد، تِم کرتھ آزاد۔ ربا، یِم جیلن منٛز بنٛد، تِم کرتکھ آزاد۔ یِم سٲری ییٚتہِ اتھٕ دٲرِتھ، یِہِنٛدۍ کر حاجت روا۔ ارشد صٲبُن بچہِ چھُ عرش، أمِس چھُ عرش ناو۔ ارشد صٲبِ رٲتھرٕ سُنٛد بچہِ چھُ یہِ، یہِ چھُ بٮ۪مار، اللہ تعالیٰ بخشن أمِس شفا۔ عالمہٕ کٮ۪ن بٮ۪مارن سان، ییٚمہِ جماعت کٮ۪ن بٮ۪مارن سان۔ تہٕ یِم ٲسۍ عبدالسلام پڈر حاجی صٲب، یِمو کوٚر 1.5 لچھ رۄپیہِ مسجد پاکس تہٕ بیٚیہِ بشیر احمد رٲتھر، یِمو 1 لچھ رۄپیہِ دیُت مسجد پاکس، تہٕ فیاض احمد پڈر، یِمو 50,000 دِتۍ۔ یہِ روزِ پکان، البتہ بولہِ خٲطرٕ چھُ یا یِمن کھسُن، نتہٕ بدل نفرن۔ برونٛہہ کھسُن، تتھ چھِ اَسہِ تھٲومٕژ امہِ حالہٕ گُزٲرِش کٔرِتھ حضرت مولانا بلال احمد کمار صٲبس دامت برکاتہم العالیہ، یِمن بڑٕ اصل میٖٹھ آواز چھِ، تۄہہِ آسہِ سۄ خۄش لگان سارنٕے، تہٕ تِم کرن پانے امہِ حالہٕ تُہنٛدِس خدمتس اندر باوتھ یِمنٕے کلامن ہٕنٛز، یِم تۄہہِ وٕنکیٚنس ضروٗرت لگن۔ أتھۍ سۭتی گژھِ بولہِ ہُنٛد تہِ سُہ انتظام اکھ انشاءاللہ۔ اچھا۔